السلام علیکم دوستو، یُس یہِ آزُک ویڈیو چھُ، یہِ چھُ أکِس نٔمِس رِلیٹڈ، نٔمِس زَن تُہۍ چھِو وَنان فیاض سکارپیو۔ دوستو، أمِس چھِ آز سٲری سٲنۍ کٲشِرۍ بٲے مذاق تُلان، أمِس پٮ۪ٹھ چھِ مذاق بَناوان، میٖمٕز بَناوان۔ یہِ کٲشِرۍ بٲے چھِ آز سبسکرپشن ژھانٛڈان تہٕ بَناوان چھِ أمِس سۭتۍ ویڈیو، أمۍ سُنٛد مذاق تُلان، پَتہٕ کھالان سوشل میٖڈیاہَس پٮ۪ٹھ۔ تہٕ دوستو، أمۍ سٕنٛدۍ گَرِکۍ چھِ اَتھ مُتعلِق واریاہ پریشان۔ أمۍ سٕنٛدۍ مٲلۍ کیٛاہ ووٚن اَتھ مُتعلِق؟ تٔمۍ چھُ ووٚنمُت، بہٕ نِمہٕ اَتھ پٮ۪ٹھ سٹرکٹ ایکشن، اگر کانٛہہ أمِس مذاق بَنایہِ، بہٕ گژھٕ تھانَس یا سُہ ہیٚکہِ کورٹَس تہِ گٔژھِتھ۔ أمۍ سٕنٛدۍ مٲلۍ چھُ ووٚنمُت، بہٕ گژھٕ عدالتَس تہٕ بہٕ کَرٕ اپیٖل تَتہِ تہٕ یِمَن پٮ۪ٹھ نِمہٕ بہٕ سٹرکٹ ایکشن، یُس میٛٲنِس نیٚچوِ سُنٛد غلط ویڈیو بَنایہِ۔ دوستو، أمۍ کیٛاہ چھُ ووٚنمُت، تُہۍ بوٗزِو گۄڈٕنٮ۪تھ، وَنو بہٕ تۄہہِ۔ میں باسمِ عبدالاحد رٲتھر، ساکن لیسر رفیع آباد، ہر خاص و عام کو مطلع کرتا ہوں کہ میرا بیٹا فیاض احمد رٲتھر، جو حال ہی میں پنچ مختلف ہوا ہے، دماغی طور سے کمزور ہیں اور سوشل میڈیا میں کچھ خود غرض لوگ اپنے سبسکرپشن اور TRP بڑھانے کے لیے میرے بیٹے کا ویڈیو بنا کر اس ناجائز فائدہ اٹھاتے ہیں۔ اس سلسلے میں فیاض احمد کا والد ان خود غرض عناصر کو آگاہ کرتا ہوں، اگر کسی نے اس طرح کی کوئی غلط حرکت کی تو میں عدالت عالیہ جا کر ہرجانے کا دعویٰ کروں گا۔ اس کے علاوہ میں تمام لوگوں سے اپیل کرتا ہوں کہ وہ میرے بیٹے کے ساتھ کسی بھی قسم کا لین دین نہ کرے، جس کی ذمہ داری انہی پر عائد ہوگی۔ دوستو، أمۍ سٕنٛدۍ مٲلۍ کیٛاہ چھُ ووٚنمُت؟ أمۍ چھُ دیُتمُت اخبارس ووٚنمُت چھُن کہِ یُس یہِ میون نیٚچوٗ اوس، یہِ وۄتھے پٔتمہِ لٹہِ الیکشن، پنچ الیکشن رفیع آبادس منٛز، تہٕ پتہٕ بنٲیِکھ أمِس کٲشُر واریاہ مذاق، أمِس لٔگۍ واریاہ مذاق بناونہِ۔ دوستو، أمۍ سٕنٛدۍ مٲلۍ چھِ دیُتمُت اخبارس کہِ یُس یہِ میون نیٚچوٗ فیاض احمد چھُ، یہِ وۄتھے پٔتمہِ لٹہِ پنچ الیکشن یُس گٔے اَتہِ رفیع آبادس منٛز، یہِ وۄتھے تتھ، تہٕ پتہٕ وۄنۍ أمۍ سوشل میٖڈیاہس پٮ۪ٹھ دِژے أمۍ کینٛہہ انٹرویو، أمِس لٔگۍ پتہٕ لُکھ واریاہ اسنہِ، أمِس بنووُکھ واریاہ مذاق۔ دوستو، یہِ چھُ کران رِکویسٹ کہِ سوشل میٖڈیاہس پٮ۪ٹھ چھِ واریاہ کینٛہہ خود غرض لوٗکھ، نم کینٛہہ سبسکرپشن یا TRP پننہِ چینلہِ ہٕنٛز بڑاونہٕ خٲطرٕ چھِ أمۍ سُنٛد ویڈیو بناوان، أمِس سۭتۍ غلط ویڈیو بناوان، أمِس مذاق تُلان۔ یہِ چھُ کران اپیٖل کہِ یِمن کٔرِو کینٛہہ، بہٕ گژھٕ کورٹس، ہیٚکہِ یہِ گٔژھِتھ، یہِ چھُ وَنان بہٕ گژھٕ عدالتس تہٕ یِمن پٮ۪ٹھ نِمہٕ بہٕ سٹرکٹ ایکشن۔ باقٕے دوستو، میانہِ طرفہٕ چھِ یِہوٚے گُزٲرِش کہِ سون اسلام، یُس اسلام سون مذہب چھُ، یہِ تہِ چھُنہٕ دِوان اجازت کینٛہہ کٲنٛسہِ کٲشِر بٲیِس مذاق تُلُن یا کٲنٛسہِ تہِ کٲشِر بٲیِس نہٕ کینٛہہ، کٲنٛسہِ تہِ ہیٚکہِ اگر مذاق تُلو، سُہ چھُنہٕ سون اسلام دِوان کینٛہہ۔ دوستو، یہِ چھُ واریاہ گُناہ، یہِ چھُ بوٚڑ گُناہ۔ اَسہِ زَن تُلہِ کانٛہہ مذاق، اَسہِ زَن بَنایہِ کانٛہہ ویڈیو، غلط ویڈیو، پَتہٕ اَسہِ زَن آسہِ کانٛہہ، یہِ خۄداے سٕنٛدِ طرفہٕ أمِس چھُ تھوڑا دِماغ بِچٲرِس، بہٕ ہیٚکہٕ نہٕ ؤنِتھ دِماغ چھُس خراب، یا یہِ خۄداے سٕنٛدِ طرفہٕ کینٛہہ لُکھ بَنٲومٕتۍ خۄدایَن یِتھۍ، تہٕ اَتھ منٛز چھِنہٕ أمۍ سٕنٛز کانٛہہ غلطی۔ یَتھ چھِ کٲشِر بٲے چھِ تُلان غلط فٲیدٕ، أمِس بَناوان مذاق وغیرہ۔ بیٚیہِ چھِ سانہِ طرفہٕ یہِ تہِ گُزٲرِش کہِ ویڈیو کٔرۍزیو شیئر، تاکہِ یہِ واتہِ باقیَن کٲشِر بایَن تام تہِ، نم أمۍ سٕنٛدۍ ویڈیو وغیرہ چھِ ترٛاوان سوشل میٖڈیاہَس پٮ۪ٹھ، غلط ویڈیو بَناوان، أمِس سۭتۍ مذاق ویڈیو بَناوان، تہٕ تِم تہِ کَرَن پرہیز اَتھ نِش۔ تہٕ وۄنۍ دِیِو مےٚ اجازت، خدا حافظ۔